ہے، مےٚ سۭتۍ پَران۔ نہ، ہے۔ وَلہٕ۔ مےٚ باسان۔ ہے، رٔٹِو، ہے۔ ہے، رٔٹِو، ہے۔ وَلہٕ، تُہۍ یِم پنٛگہٕ رَٹہِ۔ ژےٚ کٔمۍ دیُت مےٚ یہِ نمبر؟ ہے، دِلہِ۔ گرِ چھِ آسان أمِس ماجہِ تہِ کانٛہہ کارا۔ مےٚ چھِنہٕ دِوان پَرنہٕ۔ بَبا! بَبا! او! کوٚت گوٚکھ؟ ییٚتی ہے چھُس، کوٚت چھُس؟ تۄہہِ مےٚ دِ پونٛسہٕ کِراے، مےٚ نہ حظ چھِنہٕ کِراے۔ ژٕ کوٚت درٛایَکھ؟ بہٕ درٛایَس سکوٗل۔ کُنہِ بجے؟ 8؟ 8 کَتہِ بجے؟ ژیر ہے گژھان، مےٚ چھُ دوٗر۔ 10 بجے چھُ کلاس لگان۔ نہ، مےٚ چھُ پٮ۪وان دوٗر گژھُن۔ تۄہہِ کُس علم ہسا چھُ آسان صُبحٲے پگاہ 8 بجہِ پَرُن؟ مےٚ چھُ پٮ۪وان دوٗر گژھُن۔ یہِ کُس علم؟ مٔمی کرناوان کٲم تَوَے۔ او، یہِ چھا ہاے فاے علم چھا صُبحٲے؟ Hi fi, hi fi. اچھا، کوٚت درٛایَکھ ژٕ سکوٗل؟ سکوٗل ہا درٛایَس یور۔ بہٕ کَرٕ أمِس ماسٹرَس فون، أمِس یہِ کُس علما چھُ تۄہہِ 8 بجہِ پَرناوان؟ دِیِو مےٚ کِراے۔ مےٚ پھُٹووٹٕے۔ ہے، تِم پھُٹووٹٕے کیٛازِ چھِنہٕ؟ مےٚ کَتھ منٛز گژھٕ؟ مےٚ چھا پٔتٕرۍ گژھُن؟ ژےٚ گوٚو ہے ضروٗری چھُے دِلہِ پٮ۪وان ژےٚ گژھُن۔ مےٚ چھُ پٮ۪وان دوٗر گژھُن۔ یَپٲرۍ باغہٕ منٛز گژھو 5 مِنَٹ لَگان۔ وٕچھ ہا مےٚ باغہٕ منٛز گژھُن، ژےٚ چھُے نا کِہیٖنۍ کِراے؟ مےٚ کِس کِراے گٔے پونٛسہٕ؟ بِہِو، تُہۍ حظ چھِو یی وَنان، بِہِو۔ ہے، نیر۔ بہٕ نیرٕ پَتہٕ۔ زٕ قدم چھِ أمِس گژھُن سکوٗل، وَلَے بہٕ گۄڈٕ سا کِراے۔ رۄپیَس 500 اَنے صُبحٲے پَگاہے شامَس فضوٗلَس پٮ۪ٹھ۔ گۄڈٕ پھُٹ مےٚ کَمَر، یَتھ أمِس بَبَس وَنیٛام کِراے دِ، أمِس تہِ ووٚن مول، یہِ چھُنہٕ مےٚ کِراے دِوان۔ بہٕ کُس رَٹَن بیٚیِس کِراے ہٮ۪مہٕ؟ یہِ چھُنہٕ مےٚ پانَس کِراے دِوان، مےٚ پھُٹ کَمَر یَتھ۔ ژٕ اوسُکھ نا ہُہ سکوٗلَس پَران؟ تَتہِ کیُتھ مَزٕ؟ زبردست۔ نا، ہے۔ آ، شوق، بہٕ تہِ کَرٕ ہا تَتہِ ایڈمِشَن۔ نا، ہے۔ ہاے۔ ہے، مےٚ سۭتۍ پَران۔ نا، ہے۔ وَلہٕ۔ مےٚ باسان، ژٕ دِ أمِس نمبر۔ نَتہٕ کیٛاہ، ژےٚ چھے میٛٲنۍ کٲم اَکھ۔ کیٛاہ؟ چَسہٕ لٲٹھۍ اَکھ تہِ بہٕ تہِ۔ ہے، سۄ گٔے میٛٲنۍ کٲم، بہٕ اوسُس زِندَے۔ پَکھ ژٕ، تیٚلہِ دِمو نمبر۔ أمِس دِ ژٕ نمبر۔ تیٚلہِ دِموس، پَکھ۔ دِ ہسا، آ۔ مانیٛا مگر؟ نَتہٕ کیٛاہ گژھِ، یہِ گٔے میٛٲنۍ کٲم، پَکھ ژٕ۔ ٹھیٖک حظ چھُ۔ پَکھ تیز، پَکھ تیز۔ ہے، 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 ہے۔ ژٕ کیٛاہ کران؟ میون نمبر، ہا؟ کیٛاہ دلیپ کُمار؟ ہے، دلیپ کُمار چھُ میون نمبر۔ ژےٚ باسان بہٕ نمبر؟ ہے، رٔٹِو، ہے۔ ژےٚ ووٚنُے نا مےٚ چھُ۔ ہے، رٔٹِو، ہے۔ ہاے، بیٚیہِ کُس؟ یِم پنٛگہٕ رَٹہِ۔ ژےٚ کٔمۍ دیُت مےٚ یہِ نمبر؟ ہے، دیُت دلیپ کُمارن، کٔمۍ دیُت؟ سُہ کُس گوٚو دلیپ کُمار؟ ہے، سُہ ہے بوٚڑ مۄہنیوٗ رَٹہِ۔ بوٚڑ مۄہنیوٗ، نیر گژھ دَپان بہٕ نہ رَٹے نہٕ۔ رَٹہِ، رَٹہِ۔ نیر۔ ہے، کُس تام؟ أمۍ دوٚپ، یہِ چھُ بوٚڑ مۄہنیوٗ۔ چھُنہٕ حظ بَلاے رِچارجَس؟ گاڑِ کِراے واڑِ کِراے توتہِ نیر پَکھ پانہٕ۔ آ، دیُت مےٚ نمبر۔ مےٚ باسان، بہٕ کَرے تَس گۄڈٕ فون۔ بہٕ وٕچھِ تٔمِس نیرا کہِ اگر درٛاو تہٕ مےٚ چھِ رِچارجَس دۄہَس زٕ۔ آ، گۄڈٕ کَرے بہٕ تَس فون۔ آ، درٛاو۔ کَرٕ بہٕ نمبر۔ 60060۔ آ۔ لوٚگُے، لوٚگُے، لوٚگُے۔ أمِس چھُنہٕ فونٕے تُلان۔ ہیلو۔ وعلیکم السلام۔ آ، ٹھیٖک، کٕم حظ چھِو؟ Number, number. آ، یاد حظ پیوٚو، یاد حظ پیوٚو۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، بٕے حظ گوٚوُس دلیپ کُمار، بٕے گوٚوُس، بٕے گوٚوُس۔ بہٕ چھُس ییٚکیٛاہ گَرٕ کُن پَکان۔ آ، ؤنِو حظ۔ آ، ٹھیٖک حظ گوٚو۔ تُہۍ ہیٚکِو حظ مےٚ، اچھا، ٹھیٖک۔ کَران مہ حظ چھِو کٲنٛسہِ سۭتۍ؟ نَتہٕ کیٛاہ، مےٚ حظ ٲسۍ تُہۍ زبردست پَسنٛد، واللہ۔ ہے، تیٚلہِ حظ پَزِ مےٚ گۄڈٕ نِیاز ترٛاوُن۔ بہٕ چھُس وَنان، یِژھ خوٗبصوٗرت کوٗر میلے نہٕ۔ گۄڈٕ پَزِ مےٚ، ہے، سُہ چھُ زبردست کیوٗٹ۔ ہا، جِگر، ؤنِو۔ آ، تُہۍ کَتہِ ٲسِو وٕنکیٚنَس؟ آ، یِیِو حظ، یِیِو حظ، أسۍ حظ کَرو کَتھ، کینٛہہ چھُنہٕ پَرواے۔ تۄہہِ چھُو حظ یہِ موبایل چھُو حظ پَننُے؟ آ، تیٚلے گوٚو ٹھیٖک گوٚو۔ آ، یِیِو حظ تُہۍ اور، أسۍ سَمکھو یَتھ، أسۍ کَرو پانہٕ ؤنۍ کَتھ، اگر ژےٚ یی پَسنٛد تہٕ اَتھ منٛز کیٛاہ چھُ۔ آ، مگر بہٕ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے ہٮ۪کہٕ نہٕ بہٕ روٗزِتھ کینٛہہ۔ آ، پٔکِو حظ، پٔکِو حظ۔ اہن حظ ٹھیٖک، اَدٕ حظ ٹھیٖک حظ۔ ژھٕن حظ بَلاے، شُکُر خۄدایَس کُن۔ یہِ اَنَن بہٕ سَمکھٕنۍ أمِس، أمِس بہٕ رۄپیَس 5-10 ساس۔ حالَس نیرِ أکِس دۄن رٮ۪تَن رِچارٕج، پَکہٕ پانہٕ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ؟ آ، بہٕ چھُس حظ ٹھیٖک۔ اہن حظ ٹھیٖک حظ، تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک، گَرِ چھِو حظ ٹھیٖک؟ سٲلِم حظ ٹھیٖک۔ آ، ؤنِو حظ، تُہۍ چھِو حظ ٹھیٖک باقٕے؟ اہن حظ، بہٕ حظ چھُس، بہٕ آیوس اَمے موٗجوٗب، مےٚ دوٚپ۔ اچھا، تۄہہِ تُجیو حظ پَتہٕ نمبر؟ مےٚ کَریمَے نہٕ ژےٚ فون تہِ اَتھ۔ اچھا، ٹھیٖک حظ۔ تۄہہِ اوسوٕ خبر کَس سۭتۍ سوٗزمُت، سُہ اوس دَپان رَٹھ، تٔمۍ کھوژنٲونَس بہٕ۔ نہ حظ، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ تہٕ بہٕ آیَس اَمے موٗجوٗب، مےٚ دوٚپ توتہِ وٕچھو، بیٚیہِ کَرو کَتھ وَتھ۔ یہِ حظ گوٚو اَصٕل، واریاہ اَصٕل۔ مگر وۄنۍ تھٲیزیو ہمیشہ کے لیے یاد، یِنہٕ تہٕ مےٚ حظ چھُو تُہۍ ہمیشہِ تیٚلہِ کَتہِ، مےٚ دوٚپ اَمے موٗجوٗب، مےٚ دوٚپ اگر برٛونٛہہ کَنہِ وٕچھو تہٕ أتی روزِ اَصٕل۔ اَصٕل حظ گوٚو، ٹھیٖک حظ گوٚو۔ ییٚتہِ تہِ ٲسۍ تھوڑا غلط، مےٚ آسہِ بوے ووے، مےٚ پاپہٕ، أسۍ پَکو وَلہٕ اوٚتام۔ ہَتھ حظ چھُنہٕ مےٚ اوٗرۍ۔ نہ، نہ، تھٲیِو حظ، کینٛہہ نہ حظ چھُنہٕ۔ نہ، تھٲیِو حظ۔ نہ حظ، نہ حظ، تھٲیِو تُہۍ۔ نہ، تھٲیِو حظ۔ نہ حظ، مےٚ نہ حظ گژھِ ہے نہٕ۔ اچھا، وَلہٕ حظ ہوٚتام۔ أمِس بیکلَس چھِ پَے زیرہ، بہٕ چھَس أمِس سۭتۍ لَو کَران۔ اَدٕ چارے مےٚ کَم کَم وٲلۍ مےٚ نایہِ، ژھٕنُس بَلاے۔ 500 چھےٚ مےٚ کٔڑِتھ، آ، ییٚتی چھِ۔ أمۍ دِتۍ مےٚ 500 رۄپیہِ، ژےٚ کھٮ۪مَے بہٕ سٲلِم، ژےٚ کٕنہٕ ہا بہٕ زٔمیٖن تانۍ گَرِ، ژےٚ چھےٚ باسان بہٕ چھَس یِہوٚے؟ گۄڈٕ چھِ مےٚ یِوان سَمٕجھ، ژٕ چھُکھ آیِس کَمُک کھیو کَنٛدٕ کَم ٲسۍ بہٕ۔ اوہ، اوہ، مےٚ چھِ یَپٲرۍ تیوٗتاہ کھۄژان، مےٚ دِل گھبراوان یَپٲرۍ۔ ہُتہِ تہِ چھُ کُس تام بوٚڑ مٲنۍ، مگر یہِ چھُ لٔڑکَے۔ اوہ، ہینڈسَم لٔڑکہٕ، پونٛسہٕ وول۔ مےٚ باسان، وۄنۍ ژھٕنہٕ بہٕ بَلاے۔ یہِ حظ چھُ وۄنۍ ہینڈسَم، مےٚ باسان بہٕ پھَسان وۄنۍ۔ السلام علیکُم۔ وعلیکُم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک، صحت چھُ ٹھیٖک؟ ترٛیش دامہ گژھِ؟ ترٛیش دامہ ؤنِو حظ۔ ہے، رٔٹِو حظ، کٔرِو حظ عٲش، چیٚیِو حظ۔ بہٕ حظ چھُس بِذٲتی یَپٲرۍ۔ مےٚ مۄکلے پَنٕنۍ ترٛیشی۔ تُہۍ کَتہِ ٲسِو؟ بہٕ حظ ٲسٕس سکوٗل۔ اچھا، اچھا، اچھا۔ یَپٲرۍ چھِ کَنٮ۪ر، تَوَے کھوٚتُس۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ چیٚیِو، چیٚیِو آرام سان، کینٛہہ چھُنہٕ۔ شُکریہ حظ۔ کینٛہہ چھُنہٕ۔ تُہۍ کَتہِ حظ چھِو روزان؟ أسۍ روزان ییٚتی نزدیٖکٕے، ییٚتی، ییٚتی۔ تُہۍ کَتہِ چھِو روزان؟ أسۍ تہِ حظ چھِ أتی روزان گامَس منٛز۔ کینٛہہ چھُنہٕ، گوٚو تُہۍ چھِو ہمسایے۔ ژےٚ کیٛاہ حظ چھُے ناو؟ تۄہہِ کیٛاہ ناو چھُو؟ ہے، کینٛہہ چھُنہٕ کینٛہہ، مےٚ چھُ ناو محمد عاشق۔ رٔٹِو ژیر ما کھیٚیِو، تۄہہِ آسیو بۄچھِ لٔجمٕژ۔ اَکھ حظ کھٮ۪مہٕ بہٕ، ییٚلہِ ژٕ دِژٕکھ ییٖژاہ پیار سۭتۍ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، نیٖرِو، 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 کینٛہہ چھُنہٕ۔ چلو، بہٕ حظ نیرٕ، ہہ؟ نیٖرِو، کینٛہہ چھُنہٕ۔ اَدٕ حظ۔ کَتھ حظ وَنان، کَتھ حظ وَنان؟ کیٛاہ حظ؟ وَلہٕ حظ، یُکنُے یِیِو گۄڈٕ۔ ؤنِو حظ، ؤنِو حظ۔ تُہۍ چھِو حظ پٔزۍ پٲٹھۍ ییٚتی روزان؟ اَہَن حظ، ییٚتی گامسٕے منٛز۔ محمد غلامٕنۍ کوٗر گٔیَس بہٕ۔ اچھا، اچھا۔ تُہۍ زٲنِوُن حظ سُہ زٲریا؟ تَلہٕ حظ، یہِ رٔٹِو اُکنُے اَکھ حظ۔ یہِ کیٛاہ حظ چھُ؟ یہِ نیر حظ، اَتھ حظ وٕچھ حظ اَڑٕ وَتہِ کیٛاہ چھُ۔ اَتھ پٮ۪ٹھ حظ چھُ کیٛاہ تام۔ نیر حظ، کینٛہہ نہ حظ چھُنہٕ۔ سہلٕے حظ چھُ، ٹھیٖک حظ۔ یہِ وٕچھزِ مگر ضروٗری۔ اَدٕ حظ، اَدٕ حظ، بہٕ حظ وٕچھِ۔ بَڑٕ لُطُف چھُ یَتھ، ہا؟ ترٛیش دام اَکھ چیوٚو أمۍ، زَن ترٛوو أمۍ کھنٛڈ اَتھ منٛز۔ مَزٕ چھُ یَتھ۔ وَلہٕ، نمبر تہِ دیُتمَس، ہا؟ فون تہِ کَرِ یہِ، کینٛہہ چھُنہٕ۔ اَصٕل۔